السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، یہِ چھُ ماچھ تُلر پارٹ 3۔ آز چھُ اَسہِ پَرُن ییٚمہِ برٛونٛہہ کُن۔ یعنی کہِ یُس رٲنۍ چھِ، وٕنیُک تام پوٚر اَسہِ یہِ رٲنۍ کیٛاہ چھِ آسان تہٕ ماچھِ گَنَس منٛز کۭتیٛاہ بٲژ چھِ آسان، اَتھ فیملی منٛز کٔژ نفر چھِ آسان۔ تہٕ وۄنۍ پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ رٲنۍ چھِ پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛز نٮ۪بَر نیران، یعنی اَکی لَٹہِ۔ باقیَن دۄہَن چھِ آسان یہِ پوٗرٕ گَنَس منٛز، أتھی ڈَبَس منٛز چھِ آسان۔ اَتھ چھِ وَنان نیتھر وُڈو، یعنی نیپٹل فلایٹ۔ أمِس چھِ اَمہِ دۄہ گَنٕکۍ ڈرٛاوُن، یعنی یا زِ بیٚہوان تُلرِ پتہٕ لاران، یِمو منٛز اَکُے ڈرٛاوُن رانہِ سۭتۍ میُل کرنَس منٛز کامیاب چھُ گژھان۔ یعنی کہِ یُس رٲنۍ چھِ آسان، یہِ چھُ اَکہِ پھیٖرِ زِندگی منٛز، پنٛنہِ زِندگی منٛز کیٛاہ چھِ کران کٲم، نیران نٮ۪بر۔ تہٕ اَتھ منٛز یِم چھِ آسان، یِم ڈرٛاوُن چھِ آسان، یعنی کہِ بیٚہوال تُلرٕ چھِ آسان، یِم چھِ آسان نر تُلرٕ، یِم چھِ آسان وٲحد نر تُلرٕ اَتھ منٛز۔ مگر یِہٕنٛز تعداد چھِ آسان کَم، یہِ پَرو أسۍ برٛونٛہہ کُن تہِ۔ یِہٕنٛز تعداد چھِ کَم۔ یِمو منٛز چھِ، یِم چھِ سٲری أمِس پَتہٕ دوران، لیکِن یِمو منٛز چھُ اَکُے أمِس سۭتۍ میُل سَپدنَس منٛز کامیاب گژھان چھُ۔ یہِ اَکھ ڈرٛاوُن چھُ اَمہِ ساتہٕ مَران۔ یہِ کیٛاہ چھُ؟ مَران۔ رٲنۍ چھِ گَنَس منٛز دۄیہِ قٕسمٕکۍ ٹھوٗل ترٛاوان۔ پَتہٕ چھِ یہِ رٲنۍ یُس چھُ، یہِ چھِ بیٚیہِ واپَس یِوان أتھی گَنَس منٛز۔ پَتہٕ چھِ یہِ دۄیہِ قٕسمٕکۍ ٹھوٗل ترٛاوان۔ اَکھ گوٚو بٲجرٲومٕتۍ ٹھوٗل، یعنی فٔٹلایزَر، تہٕ نَیہِ بٲجرٲومٕتۍ ٹھوٗل، یعنی اَنفٔٹلایزَر ایگٕس۔ بٲجرٲومٕتیو ٹھوٗلو منٛز یِم فرٛیم کٮ۪ن شُکونٛجل خانَن منٛز ترٛاونہٕ یِن، چھُ کارکُن تُلر نیران۔ یعنی کہِ یِم بٲجرٲومٕتۍ، یِم فٔٹلایزَر، یِم ٹھوٗل چھِ اَکھ قٕسٕم، یِم چھِ یہِ فرٛیم کہِ شُکونٛجل چھُ آسان۔ فرٛیم یُس چھُ، اگر تُہۍ وٕچھِو، تَتھ چھِ شُکونٛجل چھِ آسان۔ تہٕ سُکیرَس منٛز چھِ اَکھ گوٚو سُکیر، بیٛاکھ گوٚو شُکونٛجل۔ تَتھ چھِ آسان شُکونٛج چھِ آسان تَتھ۔ تۄہہِ آو سَمجھَس منٛز؟ أتھی منٛز چھِ یِم ٹھوٗل یِوان ترٛاونہٕ۔ کارکُن تُلرٮ۪ن ہُنٛد تولُدی نظام چھُ دٔبِتھ آسان۔ مگر یُس یہِ کارکُن تُلرِ چھِ، یعنی ؤرکَر بیٖز یِم اَتھ منٛز نیران چھِ، یِہُنٛد نظام یُس چھُ آسان تولُدی، یعنی زینُک نظام، تولُدی گوٚو زینُک نظام۔ یعنی یہِ نظام چھُ دٔبِتھ آسان۔ اَتھ چھُ تھوڑا ٹایم لَگان، بیٚیہِ چھِ أمِس محنت تہِ لَگان۔ یُس رانہِ ہٕنٛز حیٲتی منٛز ٹھوٗل ترٛاونَس قٲبِل چھُنہٕ سَپدِتھ ہٮ۪کان۔ یعنی کہِ یِم یِم چھِ، یِم چھِنہٕ ہٮ۪کان ٹھوٗل ترٛاونَس، چھِنہٕ ہٮ۪کان یِم قٲبِل سَپدِتھ کِہیٖنۍ أمۍ سٕنٛزِ حیٲتی منٛز، کٔمۍ سٕنٛز؟ رانہِ ہٕنٛز حیٲتی منٛز۔ رٲنۍ چھِ یہِ تِم بٲجرٲمتیو ٹھوٗلو منٛز نیران، یِم فرٛیمَن تَلہٕ کِنۍ اَویزان رانہِ خانہٕ منٛز کویٖن سیل ترٛاونہٕ آمٕتۍ آسَن۔ تہٕ وٕچھو، یِموے بٲجرٲمتیو ٹھوٗلو منٛز چھِ بیٚیہِ کیٛاہ کَران کٲم؟ کویٖن نیران۔ یعنی کہِ یُس یہِ کویٖن مَرنہٕ پَتہٕ بیٛاکھ کویٖن چھِ بَنان، سُہ چھُ یِمویو منٛز بَنان۔ مگر سُہ چھُ آسان کویٖن سیلَن منٛز الگ آسان، تِم ٹھوٗل آسان ترٛاونہٕ آمٕتۍ۔ اَکھ رٲنۍ ہیٚکہِ دۄہَس 1500 پٮ۪ٹھ 2000 تام ٹھوٗل ترٛٲوِتھ۔ یوٚدوَے أمۍ سٕنٛز وٲنٛس 3 پٮ۪ٹھ 5 ؤری ہیٚکہِ ٲسِتھ، مگر ؤری دۄیہِ ؤری چھِ یہِ بٲجرٲمٕتۍ ٹھوٗل کم تعدادَس منٛز ترٛاوٕنۍ ہٮ۪وان۔ یعنی 2 پٮ۪ٹھ 5 ؤری ہیٚکہِ أمۍ سٕنٛز عمر ٲسِتھ، 3 پٮ۪ٹھ 5 ؤری، مگر دۄیہِ ترٛیٚیہِ وٕہٕرۍ چھِ یہِ بٲجرٲمٕتۍ یِم فٔٹلایزَر ٹھوٗل چھِ، یَتھ منٛز کارکُن تُلر نیران چھِ، یِم چھِ یہِ کم تعدادَس منٛز ترٛاوان۔ اَوٕ مۄکھٕ چھِ یہِ رٲنۍ نَوِ رانہِ سۭتۍ بدلاونہٕ یِوان۔ تَوَے چھِ یہِ رٲنۍ یُس چھِ، یہِ چھِ نَوِ رانہِ سۭتۍ بدلاونہٕ، یعنی کہِ أمۍ سٕنٛدِ بدلہٕ چھِ بیٛاکھ رٲنۍ جاے رَٹان۔ نَوِ بٲجۍ ٹھوٗلو منٛز چھِ صرف بیٚہوال نر تُلر نیران، یعنی کہِ یِم اَنفٔٹلایزَر ٹھوٗل یِم آسان چھِ۔ وۄنۍ وٕچھو أسۍ کارکُن تُلرِ کیٛاہ گٔے، کارکُن تُلرِ کیٛاہ گٔے؟ کارکُن یا کامہِ کار تُلرِ، یِم چھِ بے پھل مادٕ، یِم چھِ بے پھل مادٕ، یعنی کہِ یِمو پٮ۪ٹھ چھِنہٕ گژھان بَچہِ کٔشی کینٛہہ، یِم چھِنہٕ ٹھوٗل ہٮ۪کان ترٛٲوِتھ کِہیٖنۍ۔ گَنچہِ سارے کامہِ چھِ یِمَے تُلرِ أنٛزراوان، یعنی کہِ یِمَے تُلرِ چھِ سارے کامہِ کَران، أنٛزراوان کہِ کَران چھِ یِم سارے کامہِ۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ کٕہٕنٛز چھِ آسان؟ یہِ کامہِ کار، یعنی ؤرکَر بیٖیَن ہٕنٛز۔ أکِس گَنَس منٛز چھِ اَکھ رٲنۍ 3 پٮ۪ٹھ 5000 کارکُن تہٕ زٕ ژور بیٚہوال، یعنی یا زِ ڈرٛون آسان۔ یعنی 2-3 ساس چھِ آسان، یِہٕنٛز چھِ آسان تعداد زیادٕ۔ رٲنۍ چھِ آسان اَکھ، بیٚہوال تُلرِ یِم چھِ آسان، تِم چھِ آسان زٕ ژور، تہٕ کامہِ کار چھِ آسان 2-3 ساس، 4000، 5000۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان۔ کر چھِ ترٛاوان؟ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ کوٗتاہ ہفتہٕ؟ 7 ہفتہٕ۔ کیٛازِ؟ 7 ہفتہٕ بعد چھِ یہِ مَران، اور کیٛازِکہِ یُس یہِ رٲنۍ چھِ، یہِ چھِ ٹھوٗل ترٛاوان اور یِہٕنٛز بَچہِ کٔشی کیٛاہ چھِ روزان؟ گژھان روزان۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گَنَس اَندَر تہِ باقٕے 4 ہفتہٕ نٮ۪بَر کٲم کَران۔ گۄڈٕنِکۍ 3 ہفتَن ہٕنٛز کٲم چھِ آسان أمِس گَنَس منٛز تہٕ باقٕے 4 ہفتَن ہٕنٛز چھِ آسان أمِس نٮ۪بَر۔ سیل صاف کَرٕنۍ، سیل صاف کَرٕنۍ، یعنی کہِ یَتھ منٛز یہِ ٹھوٗل چھُ آسان ترٛاونہٕ آمُت، یہِ صاف کَرٕنۍ، لاروا کھیٛاناوٕنۍ، کھیٛاوٕنۍ، یعنی کہِ یِم لۄکٕٹۍ لاروا چھِ آسان، یِم ٹھوٗل منٛز چھِ نیران لۄکٕٹۍ لاروا، تِم کھیٛاناوٕنۍ، یا ہایوٕچ صفٲیی کَرٕنۍ، یُس ہایو چھُ آسان، یُس یہِ فرٛیم ہیوٗ چھُ آسان بَنٲیِتھ، اَمِچ صفٲیی کَرٕنۍ، موم ترٛاوُن، فَر بَناوٕنۍ، ماچھ منٛز ہُریمان آب ہۄکھناوُن، گَنٕچ رٲچھ کَرٕنۍ، گَنہٕ ہوا دار بَناوُن، چھِ تِم کامہِ یِم کارکُن تُلُر گۄڈٕنِکٮ۪ن 21 دۄہَن أنٛزراوان چھِ۔ یعنی گۄڈٕنِکٮ۪ن 21 دۄہَن چھِ یِمَے کامہِ کار تُلرٕ کیٛاہ چھِ کَران؟ یِم کامہِ أنٛزراوان، یِم کامہِ کَران۔ 2-3 ہفتَن ہٕنٛز وٲنٛسہِ منٛز چھِ کامہِ کار تُلرٕ نٮ۪بَر نیران۔ یعنی 2-3 ہفتہٕ گٔژھِتھ چھِ یہِ نٮ۪بَر نیران تہٕ یوٗر یعنی نیٚکٹَر یعنی کہِ رَس یُس چھُ پوشو پٮ۪ٹھ آب تہٕ تُلرٕ مایہِ اَنان۔ یعنی کہِ رَس یُس یِم پوشو پٮ۪ٹھ، پھلیو پٮ۪ٹھ اَنان چھِ، یِہوٚے چھِ یِم جمع کَران۔ کارکُن چھُ ٹوٚپ دِوان، ٹوٚپ دِنہٕ وِزِ چھُ زَہر گۄژ روٚس پٮ۪وان، ؤسۍ پٮ۪وان، یِم پَتہٕ کَمٕے کٲلۍ چھِ مَران۔ یُس یہِ کامہِ کار تُلُر چھُ، یہِ چھُ ٹۄپھ تہِ لایان۔ لیکِن ٹۄپھ لاینہٕ پَتہٕ یُس چھُ، أمِس چھُ سُہ ؤسۍ پٮ۪وان، سُہ کوٚنٛڈ گۄژ ؤسۍ پٮ۪وان تہٕ یہِ چھُ أتھۍ سۭتۍ مَران۔ یوٗر اَننہٕ خٲطرٕ چھِ، یعنی کہِ یوٗر یعنی رَس اَننہٕ خٲطرٕ چھِ کامہِ کار تُلرَن ییٖر زان، یعنی کہِ موم آسان تہٕ موم بَناونہٕ خٲطرٕ چھُ موم گٕلینٛڈ آسان، یعنی کہِ یَتھ منٛز تِم جمع تھاوان چھِ۔ وٲنٛسہِ حِساب کامہِ کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ وٲنٛسہِ حِساب 1 پٮ۪ٹھ 3 دۄہ کیٛاہ چھِ کَران یِم کٲم؟ خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کَرٕنۍ۔ 3 پٮ۪ٹھ 6 دۄہ چھِ کَران یِم زِٹھۍ لاروا پیٚتراوٕنۍ۔ 6 پٮ۪ٹھ 10 دۄہ چھِ یِم کَران لۄکٕٹۍ لاروا پیٚتراوان۔ 8 پٮ۪ٹھ 12 دۄہ چھِ یِم کَران کٲم، رٲنۍ کھیٛاوٕنۍ چاوٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہ کیٛاہ چھِ یِم ہایو صاف کَرُن۔ 10 پٮ۪ٹھ 20 دۄہ چھِ یِم موم ترٛاوُن تہٕ فر بَناوٕنۍ۔ 18 پٮ۪ٹھ 20 دۄہ چھِ یِم ہایوٕچ رٲچھ راوَٹھ کَرٕنۍ۔ 21 پٮ۪ٹھ مَرنَس تام چھِ یوٗر نیٚکٹَر آب تُلُر مایہِ سارُن۔ تۄہہِ گوٚبرو سَمجھَس منٛز؟ وۄنۍ گوٚو اَمہِ برٛونٛہہ کُن۔ اَمہِ برٛونٛہہ کُن بیٚہوار یا نَر تُلرِ، یہِ پَرو أسۍ اِنشاء اللہ صُبحَس۔